السلام علیکم۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ آز کرٕ بہٕ تۄہہِ برونٛہہ کنہِ ہردٕ واو افسانہٕ پیش، یُس زن امیٖن کٲمل صٲبن تخلیٖق چھُ کوٚرمُت۔ امیٖن کٲمل صٲب سٕنٛدٮ۪ن افسانن منٛز چھُ ہردٕ واو اکھ خاص اہمیت تھاوان۔ افسانہٕ شروٗع کرنہٕ برونٛہہ کرٕ بہٕ مۄختصر زان افسانہٕ نگارس متعلق پیش۔ امیٖن کٲمل۔ امیٖن کٲمل زایہِ 1924 عیٖسوی منٛز کاپرن شُپین۔ تِم ٲسۍ نہٕ محض افسانہٕ نگار، بلکہِ اکھ عہدٕ ساز شٲعر تہِ تہٕ نقاد تہِ۔ تِہنٛدۍ کینٛہہ اہم ادبی کارنامہٕ چھِ گٹہِ منٛز گاش، کتھِ منٛز کتھ، لِوِ تہٕ پرٛوِ، بیٚیہِ سُہ پان، پٔدِس پوٚت ژھاے تہٕ یِم میٲنۍ سۄکھن۔ تِہنٛز نظمن ہٕنٛز سوٚمبرن لِوِ تہٕ پرٛوِ پٮ۪ٹھ میوٗل تِمن 1967 عیٖسوی منٛز ساہتیہ اکیڈمی ایوارڈ تہِ۔ تِہنٛدۍ ادبی خدمات مدنظر تھٲوِتھ آے تِم 2005 عیٖسویَس منٛز پدم شری ایوارڈ سۭتۍ تہِ نوازنہٕ۔ 90 ؤری وٲنٛس پرٛٲوِتھ گٔے 30 اکتوبر 2014 منٛز رحمتِ حق۔ افسانس ہنا طوالت آسنہٕ کِنۍ کرٕ بہٕ یہِ افسانہٕ دۄن قٕسطن منٛز پیش۔ پیش چھُ افسانہٕ ہردٕ واو۔ یہِ چھَنہٕ وۄنۍ کٲنٛسہِ خبر سُہ کوٚت گوٚو۔ تو پتہٕ تہِ تیوٗت بیکار تہِ کُس چھُ تس متعلق بیٚہہِ دٔریافت کرنہِ۔ بُڈٕ کٔچِل۔ آسمان ملٲیکن ژوٗرِ اوسُے ہُریمان وٲنۍ ہٮ۪تھ پھیران، پٮ۪ٹھٕ کتھٕ کُتٲلۍ۔ وۄنۍ گوٚو میانٮ۪ن شُرٮ۪ن چھُ کُنہِ دۄہ یاد پٮ۪وان۔ شُرٮ۪ن کیٛاہ، تِمن اوس تٔمۍ سٕنٛدِس کتھٕ بکواسس مزٕ میٹھان۔ ییٚمہِ دۄہ سُہ سون یی ہے، دُہۍ دۄہ اوس پٔنۍ نیران۔ کٲنٛسہِ یارس دوسس اوسا منان مےٚ نِش یُن؟ تٔمِس وٕچھِتھ اوس پرٛٮ۪تھ اکھا پوٚت کھوری واپس ژلان۔ تٔمۍ کُس اکھا اوس کَن کھٮ۪نہٕ روٚس ترٛوومُت؟ کتھِ پٮ۪ٹھ اوسُے ونان، بہٕ اوس تٲریٖخ ونے۔ ناو اوسُس عظیٖم بب، مگر پوٚت پوٚتایہِ پٲٹھۍ ٲسِس سٲری ونان بکہٕ وٲسۍ۔ اکہِ دۄہ آو سُہ سون تہٕ سُہ اوسُس پٔتِم ساتھ سون یِنس۔ تہٕ تمہِ دۄہ سپُد سُہ واقعہ، ییٚمیُک مےٚ وُنہِ تہِ پننہِ جایہِ افسوس چھُ۔ اصلی ییٚلہِ کُنہِ چیٖزس وق برابر چھُ گژھان، ادٕ چھس تِژھٕے شکل تہِ گنٛڈان۔ ادٕ تتہِ پٮ۪ٹھ بوٗز نہٕ تسٕنٛز کتھا کُنہِ تہِ۔ ہردٕنۍ دۄہ ٲسۍ، نبس ٲس سفید اوٚبرٕچ تٔنۍ زاہ لٔجمٕژ تہٕ اوٚبُر مٔنٛزۍ اوس آختابہٕ ڈُلوان ڈُلوان لولن شامہِ کُن وسان۔ بہٕ اوسُس دفتر پٮ۪ٹھ یِتھ آنٛگنس منٛز پرٛایہِ کۄکرِ پھوٚتِس لژھٕج گنٛڈان۔ أمۍ اوس آفس سپرنٹنڈنٹ سٕنٛدۍ پٲٹھۍ پراپ لٲگِتھ محلہٕ نکھس تُلمُت۔ ییٚتنَتھ بِہِتھ گژھِ ہے، ادٕ ہے ہے نہٕ تھوٚد وۄتھنُک ناو۔ تیٖرن کرِ ہے جتھُر، پانس کھارِ ہے تیٖرٕ گٔنٛڈۍ تہٕ دُنیا تُلہِ ہے نکھس، زن تہِ کانٛہہ کینٛہہ ونان اوسُس۔ دپان لژھٕج گٔنٛڈِتھ چھِ کۄکرِ پرٛایہِ ژلان۔ میانہِ اتھ لژھٕج گنٛڈنس پٮ۪ٹھ ٲس یہِ وارے بارو دِوان۔ اِہِنٛدِ کھۄتہٕ زیادٕ قیامت ٲس آنٛگنٕکۍ کۄکرن تُجمٕژ۔ خبر تس کیٛاہ اوس پننہِ جایہِ گُمانہٕ گژھان۔ ظٲہِر کِنہٕ أمۍ ما کھیٚیہِ۔ بہٕ اوسُس أتھۍ سۭتۍ زِ نیٚبٕرۍ کِنۍ گوٚو میانٮ۪ن شُرٮ۪ن ہُنٛد چُرۍ کش۔ عظیٖم بب ہا، الے عظیٖم بب ہا آو، عظیٖم بب ہا۔ ژوٚلُے مےٚ زُو نیٖرِتھ۔ کۄکُر کۄٹھٮ۪ن منٛز تہٕ اَتھن منٛز لژھٕج ہٮ۪تھ گوس بہٕ رُبوٗدٕ ہیوٗ روٗزِتھ۔ عظیٖم ببہٕ ژاو برٕ۔ سفید برف ہِش گٔنۍ تہٕ زیٖٹھ دٲر، بوٚرُت بوٚرُت أمبٕر ژوٗنٛٹھ ہیوٗ بُتھ، پوٗٹھ بدن۔ حالانکہِ ہتہٕ نزدیٖک اوس وٲنٛسہِ۔ از کل کُس ہسا چھُ اتھ وٲنٛسہِ واتان؟ اوٗ، تِم چھنہٕ کتھے۔ ببا، ببا، عظیٖم بُلۍ بب ہا آو۔ جان ہیٚژ مےٚ پنٕنۍ کِنۍ خۄشخبری ونٕنۍ۔ أمۍ ٲس عظیٖم ببس پھٮ۪رنہٕ لونجہِ تھپھ ژھٕنمٕژ۔ "یہِ چھُ میون عظیٖم بُڈۍ بب،" گُلہٕ ووٚتھُس تھیٚکِتھ۔ یہِ اوس أمۍ سٕنٛدِس قدمس سۭتۍ قدم رلٲوِتھ پکنٕچ کوٗشش کران۔ "اوٗ، چھُکھ نا چھُ توتہِ؟" جانہِ ویژیو نہٕ گُلُن یہِ ونُن کینٛہہ تہِ۔ "بہٕ چھُس دۄشوٕنی ہُنٛد بب۔" عظیٖم ببن ڈولُکھ دۄنوٕنی کلس اتھٕ، وُٹھن پٮ۪ٹھ پھوٚلُس اسُن۔ "سارنٕے ہُنٛد بب، تُہنٛدِس مٲلۍ سُنٛد تہِ۔" تٔمۍ ترٛٲو مےٚ کُن نظر۔ "یہِ گوٚو ٲستھٕے۔ سلام علیکم ہسا۔" بہٕ ووٚتھُس پرٛایہِ کۄکرِ ترٛٲوِتھ پھُٹمٕتیو کٹھیو تھوٚد، بُتھِس پٮ۪ٹھ اَپُز خوشی ہِش۔ "آز دِژٕتھ واریاہ کٲلۍ نظر۔ وجہ؟" زُو اوسُم نہٕ ٹھیٖک، نتہٕ آسہٕ ہا آمُت۔ أمۍ ہیوٚت دٔچھنہِ اَتھٕ ڈٮ۪کس پھَش دیُن، یَتھ وقتن پننہِ مۄہرٕ آسہٕ ترٛاومٕژ۔ تُہۍ چھِو سٲری وارَے، ژٕ کیٛاہ ییٚتہِ نَتھ کران؟ أمۍ ترٛٲو گۄڈٕ مےٚ کُن تہِ پتہٕ پرٛایہِ کۄکرِ کُن نظر، یۄسہٕ لَژھٕج گٔنٛڈِتھ عجیٖب گیٖرِ بچہِ ٲس کران۔ بہٕ ٲسٕس نا ونان عظیٖم بب یی، جانہٕ ہیٚژ گُلس پنٕنۍ درویشی تھٮ۪کٕنۍ۔ الے خۄدایا، یہِ ہا دپان بہٕ ٲسٕس ونان۔ گُلن پھُٹرووُس ٹر۔ سُہ ونیو مے، ییٚلہِ ہے چاے ٲسۍ چٮ۪وان۔ یہِ ہسا کیٛاہ چھُ کران؟ مےٚ ووٚن عظیٖم ببس چھُتہٕ ہیوٗ گٔژھِتھ جواب۔ پرٛایہِ کۄکرِ پرٛٲپۍ لٲگۍ لٲگۍ ہسا أنۍ تنٛگ، لَژھٕج گٔنٛڈمَس۔ اچھا، اوٚت پٮ۪ٹھ چھا أزِکۍ مرد وٲتۍمٕتۍ؟ عظیٖم ببن ووٚن کنزس پٮ۪ٹھ بیٚہان۔ پرٛایہِ کۄکرِ لَژھٕج گنٛڈنہِ؟ پتھ کالہٕ ٲسۍ، بوز تٲریٖخ وَنَے۔ تٔمۍ ہیوٚت پنُن بکواس شروٗع کرُن۔ سُلطان شہاب الدیٖن چھُ سانہِ کٔشیٖرِ ہُنٛد اکھ ناماوار گوٚبُر اوسمُت، بہادُر تیوٗت زِ کابُل، بدخشان، غزنی، قندھار، ہِرات، تِبت، مُلتان، لاہور فتح کران کران ہیوٚتُن دِلہِ کُن تہِ قدم تُلُن۔ فیروز شاہ تُغلُق اوس تتیُک پادشاہ۔ عظیٖم ببن اوٚن ڈٮ۪کس کُن دستارٕ، زن اوس یِہوٚے سُلطان شہاب الدیٖن۔ تامتھ پیٚیہِ پیٚٹھۍ کِنۍ گانٹہِ ہٕنٛز ژھاے بمبار جہازٕکۍ پٲٹھۍ۔ کۄکرن دِژ خبردٲری ہٕنٛز علامتہِ۔ پوٗتۍ کۄکر ژٔجۍ شی کٔرِتھ ژھایہِ ۂلِس کُن۔ مےٚ آو کَتھ ڈالنُک موقعہٕ۔ پکھ سا اندر بیٚہمو، میانہِ آشینہِ چھَنہٕ خبر، نتہٕ آسہِ سۄ لاران لاران درٛامٕژ۔ ادٕ کیٛاہ تہِ تہِ جانٕے۔ تٔمۍ ترٛٲو گانٹہِ کُن قہرٕ بٔرٕژ نظر۔ پٔکِو تُہۍ، بہٕ ہٮ۪مہٕ میٚژ رژھا۔ سُہ پھیوٗر میانٮ۪ن شُرٮ۪ن کُن، یِم وۄنۍ کژھن منٛز ٲسِس ژامٕتۍ۔ پٔکِو سا گوٚبرو، بہٕ آس۔ بہٕ بیٚہمہٕ عظیٖم بُلببس کھۄنہِ منٛز۔ ہوٚپ، جانہٕ بوٚر گُلس کُن ٲسس پھۄکھ۔ ژےٚ چھے کھِنۍ وسان، مےٚ ما؟ گُلن رٔٹٕس بٔڑ ژوٗر۔ کتہِ چھم؟ جانہٕ دیُت جل جل نرِ سۭتۍ نستہِ پھش۔ ژٕ چھُکھ؟ جانہِ آو نہٕ کانٛہہ تہِ لفظ بُتھِ۔ بہٕ ہٮ۪مے وۄنۍ جنگہِ چوٚپ۔ اسہِ ٲس جایہِ ہٕنٛز سٮ۪ٹھاہ تنگی۔ وُنہِ تہِ چھِ سۄے کتھا۔ بۄنہٕ اکھ ووٚٹ، یتھ منٛز أکِس پاسس وان چھُ تہٕ بیٚیِس پاسس بیٚہن جاے۔ دوٚیمِس پورس لۄکٕٹۍ لۄکٕٹۍ زٕ کوٹھۍ، یِمن منٛز شۄنٛگان چھِ۔ وۄپر ژۄپر گوٚو ہیٚرِ کنہِ بیٚہناوُن، مگر عظیٖم بب اوس گرس أنٛزۍ مٔنٛزۍ گوٚمُت۔ اسہِ یوت کیٛاہ، پرٛٮ۪تھ کٲنٛسہِ۔ پوٗرٕ نا بٕڈِ بب بنیومُت۔ اوے کِنۍ ژاس بہٕ سیوٚدُے ؤٹِس منٛز۔ یہِ پیوٚو بکہٕ ؤسۍ ؤتِتھ۔ بہٕ ووٚتھُس پننہِ گرٕ واجنہِ کُن۔ وۄنۍ نیرِ راتھ پٔنٛدۍ۔ تہِ وُچھُم آنٛگنس منٛز اژان۔ أمۍ اوس تٔمِس کیُتھ سماوارس آب لوگمُت۔ کوٚت گوٚو؟ بہٕ تھاوٕ عظیٖم ببس جاے رٔٹِتھ۔ گُلن کوٚر أکِس جایہِ زنٛگہِ ترٛٲوِتھ قبضہٕ۔ اوٗ، سُہ بیٚہہِ ییٚتہِ نتھ۔ جانہِ کوٚر بیٚیِس جایہِ قبضہٕ۔ تپالہِ گوٚو۔ بہٕ ووٚتھُس گرٕ واجنہِ کُن۔ یہِ کیٛاہ یوٗرۍ واتہِ شامت بٔڑ، بیٚیہِ نہٕ کینٛہہ۔ کیٛاہ گوٚے؟ میانہِ گرٕ واجنہِ ترٛٲو دندل تل اوٚنٛگُج۔ لتہِ پہم آس کتھ کران۔ تٔمۍ ہیوٚت سماوارس تیوٚنٛگُل ترٛاوُن۔ ہرگاہ سُہ بوزِ، پتہٕ کِژھ خجالت گژھِ۔ یور ہا ببا، یہِ کیٛاہ چھے جانہٕ؟ وَن سا۔ گُلن تھوٚو جانہِ کھۄکھ۔ وَنُس گژھ، جانہِ شرٛوٚپُس نہٕ کینٛہہ۔ حرام چھُس بوزنَے۔ مےٚ ووٚن شرارتہٕ سان گرٕ واجنہِ کُن۔ با خۄدا ہے أنۍ وۄنۍ أمۍ عظیٖم بکہٕ ؤسۍ تنٛگ۔ دپان عظیٖم بکہٕ ؤسۍ، گُلہِ ژاو پٲنۍ پانس سۭتۍ اسُن۔ ژھۄپہٕ، مےٚ کوٚر گُلس روب۔ یہِ ٲسۍزِ نہٕ ونان بہٕ ژٹے زٮ۪و۔ ژٹُس زٮ۪و، ژٹُس۔ جانہِ آو گُلس داو ہورنُک موقعہٕ۔ ادٕ ونے یِتھے۔ گرٕ واجنہِ ہووُم شُرٮ۪ن کُن۔ ژھٕنان چھُکھ وُشنے کرنے پھیار ؤنِتھ۔ تام گوٚو عظیٖم ببُن پکُن تہٕ اسہِ کھیٚیہِ کتھ۔ مےٚ ہیوٚت جٔجیٖر تَموکھ برُن تہٕ میانہِ گرٕ واجنہِ ہیوٚت سماوارس پھۄکھ دیُن۔ عظیٖم بب یوٗتاہ اسہِ مردن کھران اوس، تیوٗتاہ اوس زنانن سُہ خۄش کران۔ تِکیازِ سُہ اوس مٔنٛزۍ مٔنٛزۍ زنانن ہٕنٛز بہادُری ہُنٛد تہِ بکواس ونان۔ زنانہِ دٮ۪ماغ، یہِ نا اسہِ مردن روب ہاونہٕ خٲطرٕ۔